جناب یقینی گژھان یہ بچہ کیا کر خودکشی یہ اصل لڑکہ واریہ قابل لڑکہ گرچ پوشن امس تیس اصل دپو مان ث گرچ گزار آسان یا کھین یہ بچس کن ضرورت فیسلٹی امس اوتر فسٹ پوزیشن اصل مارکس انس میٹرکس من یہ گوت دپان یور یہ گوت کیا فارم برنہ فارم برنہ گوت دستخط کیا کر اوچن نونی صبح درامت اوچن نونی ڈڑ بج کورنس ماجہ فون ڈڑ بج کورنس ماجہ فون دس یہ بہت ایس کریم کھانا تیتن گو سوئچ آف پہ پائی مگر ات متعلق گورمنٹ کھانا ایکشن تلان یہ مطلب کرن مطلب یہ آبس دسم ووٹ مطلب امس ٹھانڈن وانڈن کچھ پریشان یہ درامت کہہ بج گھر امس ایس پی کالج گھن امس سگنیچر کھت تال فارمس کرنا ساڑھے بہ چمس مدر کر فون ثہ دس ووتس بہ ون آس نا کہ مے لگ و ٹائم ڈوڑ بج سے بیم یہ فون کر دپان یہ ونان اور امس بہت بٹہ مالنہ آئس کریم کھانا امس ووت مے شوری بت ثی ثہ بت دس مے مل کی بہ کم بت کی کھیو تھی بت دہ بجے ہمو فون کھن فون سوئچ آف آمت ونکس بوزان تم آبس لگ گمس ووٹ امہ پہ مطلب گرس من پران سہ مطلب واریہ زیادہ اصل محلس مز اس تیت بچہ کہین یت سرکن تھی سہ کل تلان تھوت کی پانچ ٹائم نماز پڑان بانگ اس پڑان سہ ہوں تک سوری محل ون اچھا یقینی گسان کہ تم پانے ووٹ لگ گمس اس ہیکو نا ام زیادہ ونتھ کی اس لوگ شاک یل اس ونکس بوز تم آبس ووٹ لگ گمس